کٲشُر کھۄلوال۔ آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو۔ ژٔریے تھاوکھ نا کَن تہٕ لولو، زار میٛٲنۍ پوٚتُس وَن تہٕ لولو۔ خبر یہِ سُلہٕ کوٚت گوٚو؟ سُلہٕ۔ سُلہٕ۔ کیٛاہ بابا؟ او، تَلہ یَپٲرۍ اَژ۔ یہِ کیٛاہ اوس اَتھ؟ کیٛاہ بابا، کیٛاہ اوس وَنان؟ دوٚپمَے ہا گوٚبرا، کَٹٲے تہِ کَرنومَکھ مےٚ ژٕ۔ وٕنہِ چھُکھ مہراز ہیوٗ سَجان۔ آ ہا ہا ہا۔ ننٛدٕ بون ہیوٗ چھُ گوٚمُت۔ تَے یُکُن پَکھ، ڈٮ۪کَس کَرٕ ہا میوٗٹھا۔ نَتہٕ اوسُے زیٹھِ مَستہٕ سۭتۍ زَن تہِ جنٛگلی ہاپُت گوٚمُت۔ گۄڈٕ چھُنہٕ مےٚ سَمجھی یِوان، 8 ؤری گٔیے ژےٚ مَس کاسنَسٕے۔ ژےٚ کیٛاہ اوسُے یوٗت مَس زیٹھرٲیِتھ کَرُن؟ بابا، مےٚ دوٚپ بہٕ تہِ تھاو ساجن سنجے دتٕنۍ پٲٹھۍ۔ سُہ چھُنہ وَنان تَتھ فِلمہِ منٛز پَتہٕ، "ساجن، ساجن، میرے ساجن۔" ہَتھ چھِ پیٚیا کَلہٕ ؤسِتھ، پیٚیا کَلَے ؤسِتھ۔ ژٕ چھُکھا مےٚ برونٛہہ کَنہِ ریکارڈ بَنان؟ ژےٚ چھےٚ یا تِمَن فِلمی ایٚکٹرَن سۭتۍ مان کَرٕنۍ؟ ہے مُسلمان چھُکھ، ژےٚ چھے نا پَتہ سادگی چھِ بیسٹ پالسی؟ اَسہِ نا پَزَن نہٕ غٲر مُسلِمَن ہٕنٛدۍ طریٖقہٕ اَپناوٕنۍ۔ اہن بابا، ژٕ ہا چھُکھ پوٚز وَنان، مےٚ گٔے غلطی، مےٚ دِزِ وۄنۍ معٲفی۔ بابا، أزکہِ پٮ۪ٹھ ہا تھاوَے بہٕ ژھوٚٹ مَس، پٔزۍ پٲٹھۍ چھُسا بہٕ شوٗبان؟ اہن، اَدٕ کیٛاہ ووٚنمَے؟ اوترٕ اوسُکھ زَن جنٛگلی ہاپُت ہیوٗ، وٕنہِ گژھکھ اِنسانَن منٛز شُمار، بیٚیہِ بٔنی نیتھٕر تہِ وۄنۍ جلدی۔ بوز گوٚبرا، مےٚ چھُ باسان، وٕنہِ وٕچھن بہٕ ژےٚ أکِس رٕژ مہرنہِ۔ نہ بابا، پوٚز چھُکھا وَنان؟ آ خۄداے، گژھ تہٕ بوٗزِتھ ییٖتن ہے میون نار، سوزتن دُردٲنۍ ہِش مہرِنۍ، یۄس میٲنِس ییٚمِس بَبَس بھرپوٗر خدمت کَرِ ہے۔ سۄ دی ہے مےٚ وۄٹھ، بہٕ دِمہٕ ہا بَبَس مۄٹھ۔ سۄ کَرِ ہے مےٚ لَتھ مُٹھ، بہٕ کَرٕ ہا بَبَس لَتھ مُٹھ۔ سۄ پھِرِ ہے چاے، بہٕ نِمہٕ ہا بَبَس۔ سۄ شیرِ ہے بَتہٕ، بہٕ دِمہٕ ہا بَبَس۔ سۄ چھَلہِ ہے پَلَو، بہٕ ترٛاوٕ ہے تاپَس۔ کیٛاہ؟ کیٛاہ ووٚنُتھ؟ نہ، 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 غلطی آ گٔے۔ خۄدایا معٲفی، خۄدایا معٲفی۔ دوٚپمَے ہا بَبا، سۄ چھَلہِ ہے پَلَو، پانَے ترٛاوِ ہے تاپَس۔ اَدا، تھاو، تھاو، مےٚ چھُ پَتہ، پَتہٕ کیٛاہ مٔزوٗرۍ چھُو تُہۍ مٲلِس ماجہِ دِوان۔ گوٚو بَبَس ملال۔ وَلہٕ وٕچھو، ییٚلہِ خانٛدر کَرِ، پَتہٕ بوزو۔ وۄتھٕ دِ، زنٛگہٕ وارِ چھُکھ بیوٗٹھمُت، یہِ نا چھُنہٕ بیٚہنُک سیٖزن، مارٕچ ہا ووت۔ وۄتھُت، وۄتھُت، نیٚبرٕ کَنہِ کھوٚن وارِ چَمُن۔ نہ بابا، مےٚ نا چھُنہٕ تَگٲنی چَمُن کھَنُن۔ وۄتھٕ جلدی، بیٚہہ والا۔ تَگٲنی چھُس نہٕ۔ کوٚت گٔیَکھ، ہے؟ دوٚپمَے کوٚت گٔیَکھ؟ دوٚپمَے کوٚت گٔیَکھ؟ یپٲرۍ اورٕ کیٛاہ چھُ کرٛٮ۪کھ کرٛٮ۪کھ کران؟ پَلو حظ چھَس چھَلان، آ۔ کیٛازِ؟ دوٚپمَے ہے یوٗرۍ یہِ گۄڈٕ۔ اکھ مِنٹ، ییٚکیٛاہ آیَس۔ کیٛاہ چھُکھ وَنان، آ؟ تَلہ یوکُن وٕچھ تہٕ گۄڈٕ۔ کیٛاہ اوسُکھ وَنان؟ تَلَے ہیٚرِ دِ رۄپیَس اَکھ زٕ ساس کٔڑِتھ اَلمارِ منٛز۔ بیٚیہِ کَر اَپٲری أمِس نذیٖر پَٹھانَس آلو، دَپُس اوہَب چی ژھانٛڈا۔ اَدٕ کینٛہہ نہ چھُنہٕ، بہٕ وَنَس۔ دَپیٛامَے بال یارَس، وَل کھٮ۪مو سال۔ تٔمۍ دوٚپنَم، سیُن کیٛاہ آسہِ؟ تٔمۍ دوٚپنَم، سیُن کیٛاہ آسہِ؟ رازما دال۔ بہٕ چھُس وَنان کالہٕ کیٛاہ ژےٚ رازما دال چھےٚ بَتہٕ یٔڈ۔ ژےٚ چھُے یِتسٕے کالَس گوٚمُت مَشرف۔ بہٕ چھُس وَنان ژےٚ کوٗتاہ مَشرف چھُے۔ نیر حظ اَندَر، اوہد ہا چھُے ژھانٛڈان۔ یہِ کیٛاہ درٛاس حظ؟ نہ، اَکھ مِنَٹ، اَکھ مِنَٹ۔ ہے، یہِ ما چھِ رۄپیَس 200، یِم دِژ أڑِس اَپٲری۔ السلام علیکم احد صٲب۔ وعلیکم۔ وَن حظ، کیٛاہ اوس کَرُن؟ بیٚہہ پَتھر، بہٕ وَنَے۔ گۄڈٕ وَن تہٕ مےٚ، چٲنۍ کیٛاہ شِکایت آیہِ یِوان؟ کیٛاہ حظ احد صٲب، میٛٲنۍ کۄس شکایت چھَس یِوان؟ کیٛاہ حظ غلطی چھَس گٔمٕژ؟ یہِ ما دَپان، أمِس چھِ کٲم وَنان، یہِ چھُ اَپٲری غٲب گژھان۔ اَکھتُے اوسُم لَسہٕ وَنان، اوترٕ وَنیمَس دُکٲرٮ۪ن، اَتھے آو نہٕ کَپٲرۍ سیوٚد۔ احد صٲب، معٲفی حظ دِژٕس، مےٚ چھُس نہ حظ مَشرف گژھان۔ چٲنۍ ہا گژھن بادام تہٕ کھٔزٕر کھیٚنۍ، تَمہِ سۭتۍ آسہِ یادداشت بَڑان۔ یپٲرۍ بجے 5 تہِ، دُکان گژھن بنٛد، دُکان پٮ۪ٹھ اوس سودا تہِ اَنُن۔ تۄہہِ أمِس راجس کر آلو۔ بوب لالا، بوب لالا، احد صٲب چھُس ناد دِوان۔ کیٛازِ؟ تُہۍ ما دِیِو نہٕ مےٚ کٲم کرنہٕ؟ مےٚ چھا وۄنۍ ییٚتھۍ سۭتۍ روزُن؟ اَدٕ بیٚہو۔ پَلو دِتۍ مےٚ، مےٚ چھِ چھَلنہٕ۔ ہے، مےٚ وَنے ٲدۍ ہیٚرِ وَل اَلمارِ منٛز رۄپیَس 1-2 ساس، واجہ تھا۔ ہاے، تَمے مےٚ تہِ مےٚ یہِ نظیٖرَس سۭتۍ سوزے ژےٚ۔ آے پرٛاہ میٛٲنِس مَشرَفَس، یہِ کیٛاہ سا کَرٮ۪س مےٚ کُنہِ جایہِ خدمت؟ آ، گۄڈٕ وٕچھ، ہُم بَلاے چھِ ژےٚ ییٚتہِ تھٲومٕتۍ۔ راتھ اوس أمۍ کۄکرَن ترٛٲومٕژ پٔے بٲے برٛونٛہہ کَنٮ۪تھ۔ اَہَن، گایہِ ٲسٕن چھوٚکمُت دانہِ۔ ہے، ژٕ وَن تہٕ مےٚ، گایہِ ٲسا توٚمُل تہٕ سُہ کھیٚیہِ دانہِ تَپٲری؟ تُلِو حظ، سہلٕے حظ چھُ، مَشرَفَے چھُس۔ اَسہِ حظ چھِ کیٛاہ دُکانَس پٮ۪ٹھ گژھنُے، اَپٲری اَنہٕ بہٕ بادام، أتی بَڑٮ۪س یادداشت۔ او، وۄنۍ دِمہٕ أمِس بادام، تٔمِس بَڑٮ۪م یادداشت۔ بِہِو تُہی، بہٕ نیرٕ۔ ژٕ دِ نظیٖر پٹھانا۔ ناو کیٛاہ چھُس؟ ییٚتہِ پٮ۪ٹھ ہور تام۔ کٲم، کٲم نہٕ کُنے۔ پَکو، أسۍ ہا گژھو دُکانَس پٮ۪ٹھ، ٹھیلہٕ نا أنۍ زِ سۭتۍ۔ اَدٕ حظ، احد صٲب۔ ہا، ہا، بیٚیہِ ترٛکھا خٲلی، پوگہٕ مۄکلا۔ دَپے مےٚ نا ٹھیلہٕ اَکھ اَن سۭتۍ، سودا ہا چھُ اَنُن۔ بیٚیہِ کیٛاہ حظ احد صٲب، بہٕ حظ اَنہٕ پانہٕ۔ پٔکِو حظ احد صٲب۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ چھُکھ ٹھیٖک پٲٹھۍ؟ شُکُر خۄداوندِ کریٖمس کُن، شُکُر خۄداوندِ کریٖمس کُن۔ احد صٲب، آز کیٛاہ پانے آمٕتۍ دُکانس پٮ۪ٹھ؟ سُہ تہِ یہِ مٔہنی کوٚڑ ہٮ۪تھ سۭتۍ۔ کیٛاہ حظ وَنَے، یِم چھِم سٲری اَلٕج بَنیمٕتۍ۔ اَدٕ بَچہٕ کَتہِ چھی؟ بَچہٕ سوزِ ہٮ۪تھ؟ تِم چھِم پانہٕ پننہِ کامہِ لٲگمٕتۍ۔ یَتھ ووت بیول وَونُک ٹایم۔ آ، ووت۔ أمِس چھُنا مَشرف، تَوَے آسَس پانَے سۭتۍ۔ اَدٕ حظ، احد صٲب، ؤلِو بِہِو حظ، تھٲیِو حظ تشریٖف، تھٔکمٕتۍ حظ ٲسِو۔ بیٚہو ژٕ تہِ پَتہٕ۔ یہِ کیٛاہ حظ بیٚہمَس حظ بیٚہمَس؟ یَتھ چھِ روڈَس نا یَپٲرۍ واریاہ رَب۔ گۄڈٕ ؤنۍ تو مےٚ، تۄہہِ ما لوٚگوُ کُنہِ جایہِ دَب؟ نہ حظ، نہ۔ ہاے، مےٚ دوٚپ لوٚگوُ ما۔ یَتھ بۄنہٕ مَکھٲمۍ روڈَس چھِنہ زیادَے پَہَن رَب۔ چھا کَتھا؟ یَتھ اوسُے اَکھ اَکھ دوٚب نا تیوٗت بوٚڑ گوٚمُت، یَتھ منٛز 50-50 کۄکرٮ۪ن اَکے ساتہٕ یِہَن ٹوٗل دِنہٕ۔ وۄنۍ ترٛووے اوترَے یَتھ یہِ، کیٛاہ چھِ وَنان؟ روٗڑۍ تہٕ ڈیٚس۔ آ، لَگے لولَس۔ وۄنۍ دَپیٛاو اَسہِ یِمَن، تِلہٕ قطرٕ ہنا تہِ ترٛٲوِتھ پٮ۪ٹھ۔ اَدٕ سا، سُہ کَتہِ گٔیاو پٲدٕ؟ سۄ چھَنہٕ سرکارٕے، وَنو کَس تہٕ بوزِ کُس۔ چھا کَتھا؟ یہِ گُلہٕ تہِ چھُ اَمے ساتہٕ گژھان غٲب۔ گُلا، گُلہٕ، او گوکھا ڈُلہٕ، ترٛاو یوٗرۍ یہِ تہِ جلدی، پَکُن، پَکھ جلدی۔ بیٚہوان چھُ اوٗرۍ۔ کیٛاہ حظ مٲلِک؟ ہے، احد صٲبا چھُ آمُت، تَلا یِمَن دِ تہٕ جوٗس داما۔ یہِ کیٛاہ حظ چھُکھ بوزان؟ نیر، نیر۔ مگر یَپٲرۍ ہا، یَپٲرۍ ہا۔ کیٛاہ حظ؟ گرما گرم۔ گرما گرم۔ گرما گرم أنۍ زِ۔ ٹھیٖک حظ چھُ۔ نیر۔ اَدٕ حظ۔ یَتھ چھُنہ آز چِلَے کھۄرَس وُنہِ چلٲنی۔ آز ما بَنہِ ٹھنڈٕ جوٗس دیُن؟ تَمہِ سۭتۍ ہے وۄٹھ گژھِ پٔسِتھ، ملایی والی کُلفی ہِش ہے بَنٮ۪س أنٛدری۔ نہ حظ نہ، أسۍ نہ حظ چَمو نہٕ۔ تُہۍ کَتھ حظ کٔرِو تکلیٖف؟ نہ، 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 تہِ بَنیٛا؟ چیوٚن چھُ ضروٗری۔ آز آو احد صٲب پانہٕ میٲنِس دُکانَس منٛز۔ اَدٕ حظ احد صٲب، باقٕے بوزنٲیِو، گَرِ ٲسیا ٹھیٖکٕے؟ شُرۍ بٲژ، حق ہمساے، گُرۍ گُپن، أنٛز بتک، تیٖر ژھاوٕلۍ، سٲری چھا ٹھیٖکٕے؟ اَہَن حظ، شُکُر خۄداوندِ کریٖمَس کُن، سٲری ٲسۍ ٹھیٖک۔ اوٚنتھا؟ رٔٹِو حظ، گیسَس پٮ۪ٹھ اوٚن مےٚ گَرٕ نٔے۔ تُلِو سا۔ یے چھُس توٚت بوٚسُر ہیوٗ۔ اَوَے، مےٚ دَجاو چوٚٹُے۔ ہو گُلا، یوٗت کَتھ اوسُے گرم کَرُن؟ چوٚٹُے حظ اوٚنُتھ اَتھ زوبَس بِچٲرِس۔ غلطی حظ گٔے، احد صٲب، مےٚ دِیٖزِ معٲفی۔ ؤنۍ تو وۄنۍ احد صٲب، کیٛاہ حُکما اوس اَسہِ لایق؟ کِہیٖنۍ نہٕ حظ، بس سودا اوسُم گرٕ خٲطرٕ نیُن۔ ؤلِو احد صٲب، أنۍ تو لِسٹ، بہٕ تھاوناو گۄڈٕ تُہُنٛدی آیٹم، نیٚبرٕ چھِ نا واریاہ پرٛاران۔ یِتھ پٲٹھۍ اوٚڑ چھڑانٛگ، پُدنہٕ اکھ چھڑانٛگ، رۄنٛگ 127 گرام، دارچیٖنی 337 گرام، شونٛٹھ 824 گرام، کھنٛڈ 4.25 کِلوٗ، کٔڈی پتہ 4 تُلۍ، تیج پٔتی 8 تُلۍ، سبز ٲلہٕ 34 عدد، کرٛہنہِ ٲلہٕ 28 عدد، گرم مسالہٕ TMT 34.5 gram, HMT ٹھنڈٕ مسالہٕ 4.5 عدد، وۄزٕج لیٚدٕر 1 کِلوٗ، سبز مرژٕوانٛگن 3.5 کِلوٗ، نُن چاے اوٚڑ کِلوٗ، لِپٹن چاے سماوار 1 کِلوٗ۔ یہِ چھا سماوار یورے دیُن سماوارس منٛز چاے؟ یہِ حظ چھِ کالٹی۔ اچھا، یہِ چھِ کالٹی۔ نہ، نہ، یہِ بنہِ نہٕ ییٚتہِ کینٛہہ۔ اَسہِ چھِ ریڈ لیبل تہٕ ہُہ تاج محل چاے۔ دِ حظ سۄے۔ اچھا، کینٛہہ چھُنہٕ۔ بادام چھُ اوٚڑ کِلوٗ۔ اچھا، یہِ کیٛاہ حظ، اَدٕ سا بہٕ تھاوناو یِم۔ گُلا۔ او۔ ہے، تھاو ییٚمِس یِم آیٹم۔ یہِ کیٛاہ حظ؟ مےٚ ووٚنُے أتھۍ پٮ۪ٹھ، یہِ تھاو سورُے۔ ٹھیٖک حظ چھُ۔ تھوٚد سا؟ کیٛاہ تھاوان حظ چھُس؟ آ، نُن لِفاف تھوٚد سا؟ آ، نُن لِفاف تہِ تھوٚو۔ آ، یہِ تھاو، تھاو، تھاو۔ آ، کھنٛڈس 4.25 کِلوٗ تہِ تھٲیزٮ۪س، ہا؟ اَہَن حظ۔ شاباش، رۄنٛگ 127 گرام، یِم تھٲوۍ تھا؟ اَہَن حظ۔ کٔڑی پتہ 4 تُلۍ۔ ٹھیٖک حظ چھُ۔ وَلہٕ سٲری آیٹم تھٲوۍ تھا؟ اَہَن حظ، مےٚ حظ تھٲوۍ سٲری آیٹم۔ اَدٕ سا۔ اَہَن حظ۔ سٲری آیٹم تھاونٲے مےٚ، ہاں؟ بِل کیٛاہ حظ وٲژ؟ یِم کیٛاہ سا وٲتی ژےٚ؟ یِم چھِ 2130 رۄپیہِ۔ اَہَن حظ۔ رَٹ حظ۔ چلو، وٲتۍ حظ، وٲتۍ حظ، اَدٕ سا۔ اَدٕ کیٛاہ، نیٖرِو، بٔرِو خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ اَہَن، اَدٕ کیٛاہ ووٚنمَے؟ اوترٕ اوسُکھ زَن جنٛگلی ہاپُت ہیوٗ، اَز گژھکھ وۄنۍ جنٛگ۔ دَپے مےٚ نا ہیٚرِ وال اَلمارِ۔ تُلہِ وۄنۍ سہلٕے چھُ، مشرف چھُس۔ اَسہِ چھِ کیٛاہ دُکانَس پٮ۪ٹھ گژھنُے، اَپٲری اَنَس بہٕ آدھا۔ تُلہِ وۄنۍ سہلٕے چھُ، أمِس ہا چھُ مشرف۔ اَسہِ چھِ کیٛاہ دُکانَس پٮ۪ٹھ گژھنُے، أمِس اَنہٕ بہٕ اَپٲری بادام۔ ہا، ہا، بیٚیہِ درٛاکھا خٲلی پوگہٕ مۄگلا، دَپے مےٚ نا ٹھیلہٕ اَکھ اَن سۭتۍ، سودا اَکھ اَن۔